نمسکار مارا، بوٗزِو آزٕکۍ 10 محاورٕ۔ ببہٕ بُڈتم تہٕ خدمتا کرتم۔ معنی، اکھ بوٚڈ نفر أکِس لۄکٹِس نفرس سیوا کران آسہِ۔ براندٕ کٔنۍ، سٹرانگ پرسنیلٹی۔ مینٹہِ لیٚجہِ پانزوٗ گژھُن۔ اَمیُک مطلب گوٚو، یُتھُے پزنہٕ روٚس کٲنٛسہِ اِنسانس کینٛہہ میلان چھُ تہٕ تٔمِس تَمیُک غروٗر گژھِ۔ مُرِ بِہِتھ دٲر کنزٕنۍ۔ اَمیُک مطلب گوٚو، کٲنٛسہِ برٛونٛہہ کنہِ بِہِتھ تٔمۍ سٕنٛز بے عزتی کرٕنۍ۔ مازس منٛز کوٚنٛڈ آسُن گوٚو پریشٲنی آسٕنۍ۔ فقیٖر ڈٔنٛڈ آسٕنۍ گوٚو سُہ سچویشن یتھ منٛز آسنہٕ پتہٕ تہِ کانٛہہ منٛگان روزِ۔ پھتہ متیُن بتہ۔ اَمیُک مطلب گوٚو بے منچھی سان مُفتُک بتہٕ کھیوٚن۔ فسادٕ پھُٹُل۔ سُہ نفر یُس ہمیشہٕ لڑٲے تُلناوان آسہِ، تٔمِس چھِ فسادٕ پھُٹُل ونان۔ پھِرِتھ پھٮ۪رن ژھُنُن گوٚو پنٕنۍ غلطی دوٚیمہِ سٕنٛدِس کلس کھارٕنۍ۔ بنگہِ منٛز نژُن گوٚو مستی منٛز روٗزِتھ پنٕنۍ وتھ راوراوٕنۍ۔ یِم مارا ٲسۍ آزٕکۍ 10، پگاہ میلو بیٚیہِ۔ نمسکار۔